ہتا جوان، ییٚلہِ شبِ قدرِ منٛز، ییٚلہِ نہٕ یتھ رٲژ منٛز تہِ ہدایت بنی، ییٚلہِ نہٕ یتھ منٛز تہِ مغفرت میلی، سۄ کۄس راتھ چھے پتہٕ، ییٚتہِ شبِ قدرِ، ییٚتہِ پتہٕ مغفرت میلی، ییٚتہِ پتہٕ ژےٚ، ییٚتہِ چون یہِ سٲرٕے زندگی بدلہِ۔ اے جوان، پتہٕ دپیا خدایس، وۄنۍ بدلاو بہٕ پنٕنۍ زندگی، لیکن پھر موقع نہیں ملتا۔ پتہٕ دپیس، لولا أخرتني إلى أجل قريب۔ ییٚلہِ انسانس نیرنُک ٹائم چھُ واتان، مرنُک ٹائم چھُ واتان، پتہٕ چھُ دپان، رۄبس، وۄنۍ بدلاو بہٕ زندگی۔ رۄب چھُس دپان، او بندے، وہ زمانہ گزر گیا، وہ زمانہ بیت گیا، اب تجھے زندگی بدلنے کا ٹائم نہیں آ گیا ہے۔ وۄنۍ کۭژاہ شبِ قدرِ کرکھ، کۭتیاہ وعظ پرن وٲلۍ آیہِ، کۭتیاہ سمجھاون وٲلۍ آیہِ، مگر رٲژ منٛز اوسُکھ شبِ قدر مناوان، صُبحس اوسُکھ ٹھِٹھال ماران، صُبحن اوسُکھ بیٚیہِ آسان وانٕے آسان، صُبحس اوسُکھ بیٚیہِ بُرٲیَن کُن آسان۔ اے جوان، اگر میانٮ۪ن کتھن پٮ۪ٹھ بدل کینٛہہ چھُے باسان، صُبحس گٔژھۍ پننِس گرٕکِس یُس گامُک قبرستان آسہِ، نیر تِمن مقبرن، پٔرۍزِ تِم کنہِ۔ کٲنٛسہِ آسنے 10 ؤری گٔمٕتۍ، کٲنٛسہِ آسنے 20 ؤری گٔمٕتۍ، کینٛہہ جوان آسن ژےٚ سۭتۍ وۄتھان، جاؤ وہ قبروں میں سو گئے، وہ قبروں میں پڑے ہوئے ہیں۔ تِم حض چھِ قبرن منٛز آرام ترٲیِتھ۔ واے، تِم تہِ آسن وٕنکٮ۪ن خۄدایس کرٛٮ۪کہٕ دِوان، کریم خۄدایا، کۭژاہ عظیٖم راتھ، أسۍ تہِ واپس نِیاتھ، أسۍ تہِ گژھو شبِ قدرِ ہٕنٛدٮ۪ن فیوض و برکاتن امیدوار۔ آزے کرو أسۍ تہِ توبہٕ، مگر رۄب چھُکھ دپان، نا نا، وہ زمانہ بیت گیا، وہ زمانہ گزر گیا۔ اے جوان، یتھ رٲژ منٛز ؤلۍ زِ پننِس پانس ہدایتُک لباس، یتھ منٛز ؤلۍ زِ مغفرتُک لباس۔ ییٚلہِ قسم بہ خدا، یتھ منٛز مغفرتُک لباس ولکھ، ییٚلہِ ہدایتُک لباس ولکھ، وُنہِ آسہِ قبرِ منٛز واتنَے، اتھ منٛز آسی مغفرتُک نوٗر برونٛٹھٕے ووتمُت، توبُک نوٗر آسی برونٛٹھٕے ووتمُت۔ یہِ یاوٕ علمدارن دپیاونے، توبہٕ یُتھ کرکھ، بوسر ترکھ، توبہٕ چھے وٕنکٮ۪ن تاروٕے ناو۔ توبہٕ رُس پانو تتہِ کیو کرکھ، ییٚتہِ آسی تُرت بُشُن۔ لیلۃ القدر خیر من الف شہر۔ اے جوان، آز چھُکھ شبس آمُت، اے بزرگ، آز چھُکھ شبس آمُت۔ یِم میانہِ ماجہِ بیٚنہِ آسن سماعت کران، أسۍ کٔمِس نبیَس چھِ باگیمٕتۍ؟ تُہۍ وٕچھِو، اَسہِ کُس نبی آو عطا کرنہٕ؟ عام نبی آو نہٕ عطا کرنہٕ کینٛہہ۔ اوے ما اوس موسیٰ ونان، اوے ما اوس حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام ونان، دپان اوس، کریم خدایا، کریم خدایا، کاش نہٕ أسۍ نبی آسٕنۍ، کاش نہٕ نبوت میلٕنۍ، کاش أسۍ نبی سٕنٛدۍ اُمتی آسہو۔ ییٚتہِ موسیٰ تہِ تمنا اوس کران، ییٚتہِ عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام آرزو اوس کران، کاش نبی سٕنٛدۍ اُمتی آسہو۔ یہِ چھِ نبی سٕنٛدِس اُمتس عظمت و شان، یہِ چھِ نبی سٕنٛدِس اُمتس عظمت و شان، مرتبہ و مقام، تھزر تہٕ بجر۔ کُنہِ اُمتس میلے نہٕ شبِ قدر کینٛہہ، تِکیازِ میلے ییٚتہِ اُمتس، نبی سٕنٛدِس اُمتس۔ سون نبی ییٚتہِ اعلیٰ، تِکیازِ رۄبن بنوو قرآن تہِ اعلیٰ، سون نبی تہِ بنووُن اعلیٰ، شبِ قدر تہِ بنووُن اعلیٰ، یُس رٮ۪تھ دیُتُن، یہِ تہِ دیُتُن اعلیٰ۔ عزیزانِ محترم، میانیو عزیزو، میانیو بزرگو، اوے چھُ اعلیٰ حضرت علیہ رحمہ فرماوان، خلق سے اولیاء، اولیاء سے رسول، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ ہمارا نبی۔ ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا نبی۔ آدم سٕنٛدِ زمان پٮ۪ٹھ عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِس دورس تام یِم تہِ پیغمبر آے، یِم تہِ نبیین آے، یِم تہِ رسولانِ عظام آے، یِم تہِ اولو العزم پیغمبر آے، یِمن تہِ میلے عظمت و شان، یِمن تہِ میلیو مرتبہ و مقام، مگر سُہ مرتبہ و مقام میلیوکھ نہٕ، سُہ عظمت و شان میلے یکھ نہٕ کینٛہہ، یۄس سٲنِس نبیَس میلے، یۄس عظمت وٲلِس نبیَس میلے، یۄس شان وٲلِس نبیَس میلے۔ پانے وٕچھِو، ہُم پیغمبر ٲسۍ گژھان کِتاب اننہٕ خٲطرٕ۔ موسیٰ علیہ الصلوۃ والسلامس آو وننہٕ، دوٚپیَس، او موسیٰ، ولہٕ کوہِ طورس پٮ۪ٹھ۔ أمِس آو وننہٕ، ول سا یتھ پہاڑس پٮ۪ٹھ، ول سا فلٲنی جایہِ دِمو کِتاب۔ مگر ییٚلہِ نبی سٕنٛز وٲرۍ ؤژھ، ییٚلہِ پایہِ بٔڑِس نبی سٕنٛز وٲرۍ ؤژھ، أمِس پیوٚو نہٕ کُنہِ پہاڑس گژھُن کینٛہہ، أمِس پیوٚو نہٕ کُنہِ پہاڑس کُن رۄخ کرُن کینٛہہ۔ میون نبی چھُ آرام ترٲیِتھ، میون نبی چھُ آرام ترٲیِتھ، میون نبی چھُ آرام فرما، رۄب چھُ اورے آیت سوزان، پروردگار عالمین چھُ اورے قرآن سوزان، یا ایھا المزمل، یا ایھا المدثر۔ میون نبی چھُ مکس منٛز، رۄب چھُس ونان، لا اقسم بہذا البلد وانت حل بہذا البلد۔ رۄب چھُ تمی آیہِ قرآن سوزان۔ آز چھُ میون نبی صلی اللہ علیہ وسلم پنُن رویہِ نازنین ہیوٚر کُن کٔرِتھ۔ آز چھُ میٲنِس نبی سٕنٛدِس رویس، آز چھُ میٲنِس نبی سٕنٛدِس رویس نوٗر پشپان۔ مگر رۄب چھُس دپان، والضحی واللیل اذا سجی۔ ہوٚتہِ ووٚن موسیٰ کلیم اللہ علیہ السلامن، دوٚپُن، کریم خدایا، رب اشرح لی صدری۔ دوٚپُن، کریم خدایا، میون سینہٕ کر کُشاد۔ مگر میٲنِس نبیَس ووٚنُن، الم نشرح لک صدرک۔ اے نبی، اَسہِ کوٚر چون سینہ مبارک کُشاد۔ ہُمو پیغمبر علیہم السلامو دوٚپ، اے خدایا، سٲنۍ عظمت تہٕ شان کر بلند۔ مگر ییٚمۍ نبیَن ووٚن نہٕ یورٕ کینٛہہ، أمِس ووٚن اورے پروردگار عالمینن، ورفعنا لک ذکرک۔ اے نبی، مےٚ کٔر چٲنۍ ذکر بلند، چون تذکر کوٚر مےٚ اعلیٰ، چٲنۍ عظمت تہٕ شان بنٲو مےٚ اعلیٰ۔ عزیزان محترم، میانیو عزیزو، میانیو بزرگو، ییٚلہِ داوود جالوتس قتل کرن، پروردگار عالمین فرماوان، قتل داوود جالوت۔ قتل داوود، ؤنِو سٲری، قتل داوود، یعنی داوود علیہ السلامن کوٚر، کُس کوٚرُن قتل؟ جالوت کوٚرُن قتل۔ قتل کُس کرن؟ داوود کرن قتل۔ کٔمِس کرن قتل؟ رۄب فرماوان، داوودنٕے کوٚر قتل، مگر کوٚرُن کُس؟ ییٚتہِ چھُ موسیٰ علیہ الصلوۃ والسلام عصا چھُ کنہِ لگاوان، پروردگار عالمین چھُس فرماوان، اضرب بعصاک الحجر، یا رۄب چھُس ونان، وما تلک بیمینک یا موسیٰ، یا حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس کوٚر ملائکو کوٚر سجدٕ، پروردگار عالمینن فرمو، اے دنیاہس منٛز وسن والیو، فرشتو کوٚر تعظیمُک سجدٕ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس۔ مگر ییٚلہِ نبی سٕنٛز وٲرۍ ؤژھ، ییٚلہِ چٲنِس تہٕ میٲنِس نبی سٕنٛز وٲرۍ ؤژھ، پاے بوٚڑ نبی علیہ الصلوۃ والسلام ییٚلہِ سیٚکہِ مۄڑ لگاوان کٲفرن، پروردگار عالمین چھُس نہٕ یہِ فرماوان کینٛہہ، اے نبی، یہِ لٲیِتھ ژےٚ۔ دوٚپنس، وما رمیت، اے نبی، ییٚلہِ نہٕ ژےٚ لٲیِتھ، اذ رمیت، ییٚلہِ ژےٚ لٲیِتھ۔ انداز وٕچھِو کیٛاہ چھُ، قرآن وٕچھِو چھُ کیٛاہ، محبوبس تہٕ محبس کُس تعلق چھُ۔ وما رمیت اذ رمیت ولکن اللہ رمی۔ دوٚپنس، اے میانہِ محبوب علیہ الصلوۃ والسلام، آپ کا پھینکنا ہی تو میرا پھینکنا ہے، آپ کا چلانا ہی تو میرا چلانا ہے۔ یہِ ووٚن اعلیٰ حضرت علیہ رحمن، فرش والے تیری شوکت کا علو کیا وہ جانے، خسرواں عرش پہ اڑتا ہے فریرا تیرا۔ اے میانہِ جوان، میانہِ بزرگ، یہِ رات میلے نہٕ بدل کُنہِ اُمتس کینٛہہ، یہِ عظمت واجِنۍ، یہِ شان واجِنۍ رات میلے نہٕ بدل کُنہِ اُمتس کینٛہہ۔ نبی پاک صلی اللہ تعالیٰ علیہ وسلمو ییٚلہِ برونٛٹھمٮ۪ن اُمتن کُن نظر ترٲو، ییٚلہِ مُشاہدٕ کوٚرُن، ییٚلہِ حضور علیہ الصلوۃ والسلامس آو ہاونہٕ، دوٚپیس، اے نبی، یِم برونٛٹھِم اُمت آسہٕ، تِمن آس زیٖٹھ عمر، تِمن ٲس طویل عمر۔ ییٚلہِ نبی پاک صلی اللہ تعالیٰ علیہ وسلمو مُشاہدٕ کوٚر، حضور علیہ الصلوۃ والسلام گٔے، امہِ ساتہٕ گٔے غمگیٖن، امہِ ساتہٕ گوٚو میون نبی تھوڑا پریشان، مگر پروردگار عالمینن فرموس، دوٚپنس، اے میانہِ نبی صلی اللہ علیہ وسلم، اگر نہٕ چٲنِس اُمتس طویل عمر دِژٕم، اگر نہٕ زیٖٹھ عمر چھےٚ کینٛہہ، اے نبی، مہ گژھ غمگیٖن، مہ گژھ غمگیٖن، ژٕ مہ گژھ میانہِ محبوب پریشان کینٛہہ، اُمت کِس بارس منٛز مہ گژھ پریشان کینٛہہ، پننِس بارس منٛز نہٕ کینٛہہ، پریشان کٕہٕنٛدِس بارس منٛز؟ ؤنِو سٲری، کٕہٕنٛدِس بارس منٛز؟ یعنی میٲنِس اُمتس گوٚژھ خٲر میلُن، رٕژر میلُن۔ تُہۍ وٕچھِو حضور صلی اللہ علیہ وسلمن ہُنٛد محبت کوتاہ چھُ یتھ اُمتس سۭتۍ۔ حضور علیہ الصلوۃ والسلام ییٚلہِ غمگیٖن گٔے، ییٚلہِ پریشان گٔے، پروردگار عالمین کتہِ یژھِ ہا؟ پروردگار عالمینن فرموس، دوٚپنس، میانہِ محبوب علیہ الصلوۃ والسلام، از مہ گژھ پریشان کینٛہہ، اگر نہٕ تِمن زیچھِ عمر چھِ کینٛہہ، نیر ژےٚ دِژٕے مےٚ سۄ رات موسیٰ ہس تہِ میلے نہٕ یہِ راتھ کینٛہہ، عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامس میلے نہٕ یہِ راتھ کینٛہہ، آدم علیٰ نبینا علیہ الصلوۃ والسلامس میلے نہٕ یہِ راتھ کینٛہہ۔ دوٚپنس، اے نبی، لیلۃ القدر خیر من الف شہر۔ اگر نہٕ طویل عمر چھِ کینٛہہ، مگر شبِ قدر دِژ مےٚ۔ یِمن دِژٕے مےٚ، یِمن دِژ مےٚ شبِ قدر، یتھ رٲژ منٛز ژٕ وٕنکٮ۪ن بِہِتھ چھُکھ، یتھ منٛز ژٕ ہُشارے چھُکھ، یتھ منٛز ژٕ تٔمِس خۄدایس وٕنکٮ۪ن آہُزٲری چھُکھ کران، یتھ رٲژ منٛز ژٕ تٔمِس خۄدایس چھُکھ منٛگان۔ مگر یہِ چھُ سورُے صدقہٕ، یہِ چھُ سورُے وسیلہٕ، یہِ چھُ سورُے طفیل جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اوے فرموو علمدارن، دوٚپُن، سُہ کیٛاہ کرِ؟ شبِ قدرِ بیٚیہِ، شبِ قدرِ نوٗرانس، وایس نادانس نِندٕر پیٚیہِ۔ ہتا جوان، یُس پوٗرٕ ماہِ صیامس غٲفِل روٗد، یُس قرآن نِشی دوٗر روٗد، یُس أمِس محبوٗبس نِشی دوٗر روٗد، یُس زن نمازو نِشی غٲفِل گوٚو، یُس ذِکرِ خۄداے نِشی غٲفِل گوٚو، اس کو کیا پتہ یہ شب قدر ہے کیا، یہ عظمت والی رات ہے کیا، یہ نور والی رات ہے کیا۔ یتھا نبی پاک صلی اللہ علیہ وسلم فرمو، من قام لیلۃ القدر ایمانا و احتسابا غفر لہ ما تقدم من ذنبہ۔ نبی پاک صلی اللہ علیہ وسلم فرمووُکھ تٔمِس بشارت، تٔمِس خوشخبری، ییٚمِس شبِ قدر میلے، یُس شبِ قدرِ آو، مگر یُس ایمان وول اوس، یُس مومن اوس، احتساب کوٚرُن، احتساب۔ ووٚنوٕ سٲری کیٛاہ؟ احتساب یعنی حساب کوٚرُن پننِس پانس، پننِس پانس سنیو، پننِس پانس دِژٕن نظر، پانہٕ پرکھِو وٕنکٮ۪ن کیٛاہ اوسُکھ، از کیٛاہ چھُکھ۔ یہِ درٛاو کرِ از شبِ قدرِ، جوان، از چھُکھ شبِ قدرِ درٛامُت، از آکھ گۄناہ ہٮ۪تھ یتھ بارگاہس منٛز، از آکھ بُرٲیی سۭتۍ چھُکھ بٔرِتھ، نافرمٲنی سۭتۍ چھُکھ بٔرِتھ۔ ییٚلہِ احتساب کوٚرُن، از پھُٹُس یہِ دِل، دوٚپُن، کریم خۄدایا، بہٕ چھُس شبِ قدرِ منٛز آمُت۔ ییٚلہِ ییٚتہِ تہِ خٲلی نیرکھ، ییٚلہِ از ییٚتہِ تہِ یِتھَے کٔنۍ نیرکھ، جوان، تیٚلہِ کۄس راتھ چھے سۄ پتہٕ؟ سُہ کُس ساتھ چھے پتہٕ؟ سُہ کُس لمحہ چھُے پتہٕ؟ ییٚتہِ ہدایت میلی، ییٚتہِ رۄب مغفرتٕچ ژادر ملی۔ جوان، یِہوٚے چھے سۄ راتھ، یِہوٚے چھے سۄ عظمت واجِنۍ راتھ، یِہوٚے چھے سۄ شان واجِنۍ راتھ۔ یِمن رٲژن منٛز رۄب پننٮ۪ن بندن مغفرتٕچ ژادر چھُ ولان۔ اے میانہِ نبی صلی اللہ علیہ وسلم، کمہِ آیہِ چھُکھ مغفرتٕچ ژادر ولان؟ کمہِ آیہِ چھُکھ اللہ تعالیٰ گۄناہ معاف کران؟ نبی پاک صلی اللہ علیہ وسلم فرمو، یُس شبِ قدرِ اندر آو، مگر ییٚمۍ احتساب کوٚر، حساب کوٚرُن، از کوٚرُن عہد، از کوٚرُن عہد تٔمِس کریم خۄدایس سۭتۍ۔ دوٚپُن، کریم خۄدایا، وۄنۍ کرٕ نہٕ بہٕ آیندٕ گۄناہ کینٛہہ۔ رۄب چھُس دپان، اے بندے، مانگنا تو تیرا کام تھا، آنا تو تیرا کام تھا، میری بارگاہ میں دامن پھیلانا یہ تو تیرا کام تھا۔ اے جوان، اگر گۄناہو سۭتۍ بٔرِتھ اوسُکھ، اگر زمین پٮ۪ٹھ آسمانس تام گۄناہ ٲسی، اگر سورُے جسم گۄناہو سۭتۍ، بُرٲیو سۭتۍ ؤلِتھ اوسُے، اگر بدبو ٲسٕے پھٔہلیمٕژ گۄناہن ہٕنٛز، أنٛدرٕ نٮ۪برٕ ٲسٕے پھٔہلیمٕژ، مگر رۄب چھُے دپان، یُتھُے میٲنِس بارگاہس منٛز چھُکھ یِوان، رۄب چھُے تَمہِ آیہِ مغفرتٕکہِ آبہٕ سۭتۍ چھلان۔ اے کریم خۄداے، کَمہِ آیہِ چھِ یِم چھلان؟ رۄب چھُس دپان، نیر، چٲنۍ تمام سابق پٔتِم گۄناہ کٔرۍ مےٚ معاف۔ اصل چھُ شب اَمی خٲطرٕ کہِ انسان سٕنٛز زندگی بدلہِ، انسان سٕنٛز زندگی گژھِ تبدیل، یی گۄناہو نِش، یی بُرٲیو نِش واپس، یی پننِس کریم خۄدایس کُن۔ وما ادراک ما لیلۃ القدر خیر من الف شہر۔ وٕچھ، یِمن ترٛٮ۪ن ژورن آیتن ہُنٛد تفسیٖر درٛاو۔ اَمہِ پتہٕ چھُ یہِ رۄب فرمان، تنزل الملائکۃ والروح فیہا بإذن ربہم من کل امر سلام ہی حتی مطلع الفجر۔ رۄب چھُے فرماوان، یتھ رٲژ منٛز چھِ فرشتہٕ نٲزِل گژھان۔ یتھ رٲژ منٛز چھِ تنزل الملائکۃ والروح، اکھ ملائک بیٚیہِ چھُ جبریل امین علیہ السلام یِوان۔ یتھ رٲژ منٛز چھُ یِوان جبریل امین علیہ السلام، بیٚیہِ چھِ باقٕے فرشتہٕ یِوان۔ کیازِ؟ سبحان اللہ۔ تنزل الملائکۃ والروح فیہا بإذن ربہم من کل امر سلام۔ فرمان، یِم چھِ رۄب سُنٛد حُکُم ہٮ۪تھ یِوان، بیٚیہِ چھِ یِوان رۄب سٕنٛدِ طرفہٕ سلامتی ہٮ۪تھ۔ آسہِ نا سٲنِس مُقدرس تہِ آسہِ سلامتی۔ انشاءاللہ یِم منٛگنہِ آے، سٲنۍ حلم بٔرِن تَمہِ سۭتۍ۔ یِم بٮ۪مار تِمن بٔنِن شفا۔ یِم حاجت مند تِہنٛدِ حاجت کٔرِن روا۔ یِم قرض دار تِہنٛدِس قرضس ادا۔ یِم تنگ دست تِمن کٔرِن وسعت رزق عطا۔ یِم بے اولاد تِمن کٔرِن پوشوٕنۍ اولاد عطا۔ یِم بٮ۪مار تِمن بخشن شفا۔ سلامتی، سلام هي حتى مطلع الفجر۔ کوٚتام؟ طلوع فجرس تام۔ ییٚلہِ صُبحس وۄنۍ اذان گژھِ فجرٕچ، اوٚتام چھِ یِم آسان طلوع فجرس تام۔ ییٚلہِ صُبحس طلوع فجر گژھِ، ییٚلہِ صبح صادق گژھِ، فجرُک ٹایم واتہِ، فرمان توٚتام چھِ یِم بِہِتھ ییٚتہِ زٔمیٖنس پٮ۪ٹھ۔ وٕنکٮ۪ن آسن اَسہِ منٛز تہِ خبر کۭتیاہ فرشتہٕ بِہِتھ۔ اَوَے فرموو قدر کیٛازِ چھِ یَتھ وَنان؟ فرموو قدر گٔے بیٛاکھ معنی تنگی۔ کیٛاہ؟ اکھ گٔے وسعت تہِ، قدر گٔے مرتبہ واجِنۍ تہِ، بیٛاکھ قدر گٔے تنگی۔ تنگی معنی چھُ فرمان مفسرین کرام، ییٖتۍ چھِ فرشتہٕ زٔمیٖنس پٮ۪ٹھ وۄتھان فرماوان، یعنی یِتھ کٲٹھۍ أسۍ کٲنٛسہِ چھِنہ وَنان لَتھ ترٛاوٕنۍ چھِ ییٚتھٮ۪ن گژھان، تیٖتۍ ٲسۍ خلق، یعنی لَتھ تہِ ہٮ۪کہٕ ہاو نہٕ ترٛٲیِتھ۔ فرمان تیٖتۍ چھِ فرشتہٕ آسان زٔمیٖنس پٮ۪ٹھ ؤتھمٕتۍ۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو، گوٚو اللہ تعالیٰ ہن ووٚن گۄڈٕنیتھ قرآن مجید کوٚر مےٚ نٲزِل، پتہٕ دوٚپُن تۄہہِ کیٛاہ پتہ چھو شب قدر چھِ کیٛاہ؟ لیلۃ القدر خیر من الف۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو، اللہ تعالیٰ چھُ گۄڈٕنیتھ ونان، دوٚپُن یہِ نا چھے عام کانٛہہ رات کینٛہہ، یہِ نا چھے کانٛہہ معموٗلی رات کینٛہہ۔ دپان چھِ اے جوان، یہِ چھے سۄ رات یتھ منٛز سید الملائکہ تہِ چھُ یِوان، یتھ منٛز جبریل امین علیہ الصلوۃ والسلام چھُ یِوان، باقٕے فرشتہٕ چھِ یِوان سلامتی یتھ۔ فرمون عزیزان محترم، میانیو عزیزو، میانیو بزرگو، نبی پاک صلی اللہ علیہ وسلم فرمو کہ ییٚلہِ فرشتہٕ چھِ یِوان، مگر یِم کٔمِس پتہٕ پتہٕ چھِ آسان پکان؟ جبریل امین علیہ الصلوۃ والسلامس۔ پاے بڑ نبی علیہ الصلوۃ والسلام فرموک جبریل امین علیہ الصلوۃ والسلامس چھُ آسان سبز اکھ جنڈٕ۔ یِم فرشتہٕ چھِ آسان قطار در قطار پکان۔ فرموک ییٚتہِ رٲژ منٛز چھُ یِوان کعبہ معظمس پٮ۪ٹھ یہِ سبز جنڈٕ تھاونہٕ۔ بیت اللہس پٮ۪ٹھ چھُ یِوان یہِ تھاونہٕ، کعبہ معظمس پٮ۪ٹھ چھُ یِوان جنڈٕ تھاونہٕ۔ اتی چھُ جبریل امین علیہ الصلوۃ والسلام امہِ پتہٕ فرشتن حکم دِوان، دپان چھُ، پھٔہلِو وۄنۍ زٔمیٖنس، پھٔہلِو وۄنۍ زٔمیٖنس، نیٖرِو کٔرِو وۄنۍ زٔمیٖنس گشت۔ مگر نبی پاک صلی اللہ علیہ وسلم فرموک جبریل امین علیہ الصلوۃ والسلامس چھِ، فرموک أمِس چھِ 100 بازو، 100 پر چھِ، یتھ رٲژ منٛز چھِ زٕ پر یہِ پھٲلاوان، یتھ منٛز مشرق تہٕ مغرب چھُ یِوان ولنہٕ۔ کُس؟ جبریل امین علیہ الصلوۃ والسلام۔ زٕے بازو چھُ یلہٕ ترٛاوان، زٕے پر۔ ییٚلہِ کہِ زن 100 بازو فرموو نبی، 98 بازو چھِ أمِس آسان ؤٹِتھ، زٕ بازو چھُ یلہٕ ترٛاوان، زٕ پر۔ فرمووُکھ مشرق تہٕ مغرب چھِ یِمنٕے پرن دۄن اندر یِوان۔ نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو، ییٚلہِ جبریل امین علیہ الصلوۃ والسلام یِم پر چھُ پھٲلاوان، اتی چھُ وۄنۍ فرشتن دپان، اے فرشتو، نیٖرِو گٔژھِو وۄنۍ تِمن گرن منٛز دٲخل، تِمن مسجدن منٛز أژِو، تِمن خانقاہن منٛز أژِو۔ اے جبریل، کٕمن خانقاہن منٛز؟ ییٚتٮ۪ن ذِکرِ خۄدا آسہِ چلان، ییٚتٮ۪ن ذِکرِ خۄدا آسہِ چلان، ییٚتٮ۪ن دُعا آسن چلان، ییٚتٮ۪ن دُعا آسن کران تہٕ تُہۍ کٔرۍزیوکھ آمیٖن۔ تُہۍ وٕچھِو پانے آز کٕم چھِو آمیٖن کران۔ ؤنِو سٲری کٕم؟ آز چھِ فرشتہٕ کران آمیٖن۔ یِم نماز آسن پران، یِم قیام اللیل آسن کران، نیٖرِو آز بِہِو تِمنٕے مجلسن منٛز۔ پاے بڑ نبی علیہ الصلوۃ والسلام فرمو، ییٚلہِ یِم فرشتہٕ یِوان چھِ، یِم چھِنہٕ سڑی یِوان کینٛہہ، یِم چھِ أمِس سۭتۍ مصافہٕ تہِ کران۔ یِم چھِ أمِس سۭتۍ مصافہٕ کران، ذِکر کران وٲلِس سۭتۍ، یُس زن قیام چھُ آسان کران، یُس نماز چھُ آسان پران، أمِس سۭتۍ آو مصافہٕ کران۔ اوے فرمو علماہو، وۄنۍ کِتھ کٲٹھۍ ترِ فِکرِ مصافہٕ کوٚرُکھ؟ فرشتو کٔمِس سۭتۍ کوٚر مصافہٕ، یہِ کِتھ کٲٹھۍ ترِ فِکرِ؟ فرمووُکھ، ییٚمہِ ساتہٕ اِنسانَس سۄ رِقت طاری گژھِ، ییٚلہِ رونگٹے گژھن تھوڑا کھڑا، یعنی تِم مۄیہِ وال تھر تھراین أمِس۔ فرمووُکھ، أمۍ سٕنٛدیو چشمو ؤسۍ اوٚش، زٲنۍ زِ أمِس کوٚر آز ملٲیکو مصافہٕ۔ أمِس کوٚر آز فرشتو مصافہٕ۔ پاے بڑ نبی علیہ الصلوۃ والسلام فرمو، ییٚلہِ أمِس نماز پرن وٲلِس نِش، ییٚلہِ ذِکر کرن وٲلِس نِش، آز چھِ فرشتہٕ بیٚہوان، آز چھِ ملٲیِک بیٚہوان۔ فرمووُکھ، ییٚلہِ وۄنۍ طلوع فجرُک چھُ ٹایم واتان، ییٚلہِ فرشتن واپس نیرُک ٹایم چھُ واتان، ییٚلہِ یِمن اللہ تعالیٰ سٕنٛدِس بارگاہس کُن نیرنُک ٹایم چھُ واتان، مگر فرشتہٕ چھِ ونان جبریل امین علیہ الصلوۃ والسلامس، دپان چھِس، اے جبریل، أسۍ ہے زمینس پٮ۪ٹھ ٲسۍ آمٕتۍ، أسۍ ہے یِمن بندن نِش ٲسۍ آمٕتۍ، أسۍ ہے خۄداین ٲسۍ سوٗزمٕتۍ، مگر یِمن بندن کیٛاہ میلیو؟ یِہنٛدٮ۪ن حاجاتن سۭتۍ کیٛاہ آو کرنہٕ؟ یہِ چھُ زٔمیٖنسٕے پٮ۪ٹھ گژھان، وُنہِ چھِنہٕ یِم تور گژھان۔ فرمان، زٔمیٖنسٕے پٮ۪ٹھ چھُ اَمیُک سورُے گژھان معاملہٕ۔ فرمان، جبریل امین علیہ الصلوۃ والسلام چھُ فرمان، یِم ذِکِر ٲسۍ کران، تِہنٛز ذِکِر کٔر خۄدایَن قبوٗل۔ یِم دُعا ٲسۍ کران، تِہنٛدٮ۪ن دُعاہن تھوٚو خۄدایَن قبوٗلیت۔ یہِ کینٛژھا موٚنگُکھ تہِ میلیو۔ فرماوان، یہِ کینٛژھا یِہنٛدۍ حاجت ٲسۍ، تِہنٛدۍ حاجت کٔڑ، یِم بٮ۪مار تِمن سوٗزِن شفا۔ فرماوان نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو فرمو، مگر ژور بدنصیب چھِ تِم، ژور شخص چھِ تِم، یِمن نہٕ یتھ رٲژ منٛز مغفرت چھِ میلان۔ رات کۭژاہ اعلیٰ چھِ، رات کۭژاہ بالا چھِ، رات کۭژاہ عظمت و شان واجِنۍ چھِ، یۄس ساسو رٲژو کھۄتہٕ افضل تہٕ اعلیٰ بنہِ وۄنۍ۔ مگر ییٚمِس بدنصیٖبس نہٕ یتھ رٲژ منٛز تہِ مغفرت میلہِ، سُہ کوتاہ بدنصیٖب، سُہ کوتاہ بدنصیٖب تہٕ سُہ کوتاہ بدنصیٖب۔ تٔمۍ سٕنٛدِس قٕسمتس کیٛاہ بنیومُت؟ آز ترٛٲوزِ پننِس گِریبانس نظر۔ پانہ آز ما چھُکھ ژٕ تہِ تِمنٕے گۄناہن منٛز؟ اوے چھُے نہٕ سکوٗن تہِ روٗدمُت کینٛہہ، اوے چھُے نہٕ قرار تہِ روٗدمُت کینٛہہ۔ نبی پاک صلی اللہ علیہ وسلمو فرمو، گۄڈنیُکُے فرمو نبی پاک صلی اللہ علیہ وسلمو، یُس شرابُک عٲدی آسہِ، یُس شرابُک، ؤنِو سٲری، یُس شرابُک عٲدی بنیو، ییٚمِس نہٕ شراب ترٛایہِ کینٛہہ، یُس نہٕ شراب نِش جُدا گوٚو کینٛہہ۔ اے جوان، اے انسان، یہِ چھے سۄ رات، یتھ رٲژ رۄب چھُ اورَے دِوان، مگر شراب کوتاہ بوٚڑ گۄناہ چھُ۔ یہِ ڈرگ کوتاہ بوٚڑ گۄناہ چھُ، یہِ چرس کوتاہ بوٚڑ گۄناہ چھُ، نشیلی ادویات کۭتیاہ بٔڑۍ گۄناہ چھِ۔ شبِ قدرِ منٛز تہِ چھنہٕ شرٲبِس مغفرت میلان توٚتام کینٛہہ، یوٚتام نہٕ پزِ دِل خۄدایس برونٛٹھ کنہِ جُکان چھِ۔ اے کریم خۄداے، میانٮ۪ن گۄناہن کر مغفرت۔ یوٚتام نہٕ دِلہٕ آلو چھُ ژلان، توٚتام چھُس نہٕ رۄب چھلان کینٛہہ۔ دوٚیِم فرمو نبی پاک صلی اللہ علیہ وسلمو، یہِ مول موج سُنٛد ترٛٲیِتھ تہٕ کتھ ترٛٲونکھ؟ یُس نہٕ مٲلِس ماجہِ پرٛژھنٕے، ییٚمِس مول موج مٔشِتھ گوٚو، ییٚمِس 7 ؤری 6 ؤری گٔے مٲلِس دستک دروازس دِنہٕ سۭتۍ، سُہ کیٛاہ کرِ بِچارِ شبِ قدرِ؟ تٔمِس ہے سُہ مغفرتُک دروازٕے بنٛد، تٔمِس ہے قبوٗلیتُک دروازٕے بنٛد، تٔمِس ہے اجابتُک دروازٕے بنٛد۔ نبی پاک صلی اللہ علیہ وسلمو فرمو، تٔمِس چھُنہٕ شبِ قدرِ منٛز مغفرت میلان کینٛہہ، ییٚمِس مول موج ناراض آسہِ۔ اور نبی پاک صلی اللہ علیہ وسلمو فرمو ترٛیٚیِم، فرمووُکھ، یِم پانہٕ ؤنۍ بُغض تہٕ کیٖنہٕ آسن تھاوان۔ یِم پانہٕ ؤنۍ آسن بُغض، کیٖنہٕ آسن، لڑٲے آسن، جھگڑٕ تھاوان، یعنی أمۍ سُنٛد دِل آسہِ بیٚیہِ سٕنٛدِ مُسلمان سٕنٛدِ خٲطرٕ نفرت سۭتۍ بٔرِتھ۔ حضور صلی اللہ علیہ وسلمو فرمو، أمِس بدنصیٖبس چھُنہٕ شبِ قدرِ منٛز کانٛہہ حصے میلان۔ تُہۍ وٕچھِو، اگر أسۍ یِمن ترٛٮ۪ن گۄناہن، پتہٕ کرٕ بہٕ ژوٗرِم گۄناہ بیان۔ اگر أسۍ ترٛٮ۪ن گۄناہن کُن نظر ترٛاوو، پوٚز ؤنۍزیو، معاشرٕ کتھ منٛز چھُ وٕنکٮ۪ن؟ شرابس منٛز کم حظ وٕنکٮ۪ن؟ کٕنان تہِ مُسلمان، چٮ۪وان تہِ مُسلمان۔ نی تُہُنٛد مول موج وٕنکٮ۪ن کتہِ چھِ تِم؟ اولڈ ایج ہومس منٛز۔ نہ حظ، بہٕ ہٮ۪کس نہٕ وۄنۍ کٔرِتھ۔ أمِس پٔرِو جنازٕ تہِ تپٲری، یہِ تھٲیِن تپٲری، مےٚ ہٲیزیو نہٕ وۄنۍ أمۍ سُنٛد بُتھ۔ کیٖنہٕ بُغض، تُہۍ ؤنۍ تو مےٚ، سُہ کُس مُسلمان چھُ وٕنکٮ۪ن، الا ماشاء اللہ، یُس وٕنکٮ۪ن بٔچِتھ چھُ اَمہِ بٮ۪مارِ نِش؟ ژوٗرِم فرمو نبی پاک صلی اللہ علیہ وسلمو قاطع الرحم۔ قاطع الرحم چھُوا پَے کٔمِس چھِ وَنان؟ رِشتہٕ ژَٹَن وٲلِس۔ یُس بٲیِس دَپہِ، بٲیِس مےٚ واتٮ۪کھ نہٕ کِہیٖنۍ۔ یُس ہمسایَس چھُ دَپان رِشتہٕ دارَس، مےٚ واتٮ۪کھ نہٕ، نہ، مےٚ واتٮ۪کھ نہٕ کِہیٖنۍ۔ پایہِ بہ نبی علیہ الصلوۃ والسلامو فرمو، یُس رشتہٕ ژٹن وول آسہِ، یُس رشتس ٹکھ دِوان وول آسہِ، اتھ لنجہِ آسہِ ٹکھ دِوان وول۔ نبی پاک صلی اللہ تعالیٰ علیہ وسلمو فرمووُکھ، سُہ چھُ ہر برکت نِش آسان محروم، بلکہ فرمووُکھ، أمِس چھُنہٕ شبِ قدرِ منٛز تہِ کِہیٖنۍ میلان۔ أمِس چھُنہٕ شبِ قدرِ منٛز، یُس رشتہٕ ژٹن وول آسہِ۔ وٕچھِو، رشتہٕ کیٛاہ چھُ؟ أمِس کیٛازِ چھُنہٕ کینٛہہ میلان؟ أمِس کیٛازِ چھُنہٕ رۄب سٕنٛدِ طرفہٕ کینٛہہ میلان؟ فرماوان ابو ہریرہ رضی اللہ تعالیٰ عنہ، امام بخاری چھُ الادب المفردس اندر اوٚنمُت۔ فرمان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ مجلس سجٲومٕژ، اما لُکھ چھِ بِہِتھ، صحابی چھِ بِہِتھ۔ ابو ہریرہ گوٚو کھڑا، دوٚپُن، اے نبی سٕنٛدیو غلامو، نبی سٕنٛدیو یارو، بہٕ چھُسو قسم دِتھ تٔمِس ونان، ییٚمہِ رشتہٕ آسِوٕ ژوٚٹمُت، سُہ ژٔلِو ییٚمہِ محفلہِ منٛز۔ نیر سا محفلہِ منٛز نٮ۪بر۔ یہِ چھُ نبی سُنٛد سُہ صحابی ونان یُس زیادٕ راوی حدیث چھُ، ییٚمہِ سٕنٛدِ ذٔریعہٕ اُمتس تام زیادٕ حدیث چھِ وٲتمٕتۍ۔ دوٚپُن، اے رشتہٕ ژٹن والی، نیر نٮ۪بر۔ یام آواز دِژٕن، یام ندا دِژٕن، رشتہٕ ژٹن والیا نٮ۪بر نیر۔ فرماوان مجمع چھُ بِہِتھ، پٔتۍ کِنۍ گوٚو جوان کھڑا۔ پٔتۍ کِنۍ گوٚو جوان گوٚو کھڑا تہٕ یہِ ووٚتھ تہٕ درٛاو۔ فرماوان جوان ییٚلہِ کھڑا گوٚو، اما روٗشمُت کٔمِس سۭتۍ اوس؟ یہِ کٔمِس سۭتۍ اوس رشتہٕ ژھیوٚنمُت؟ یہِ کٔمِس سۭتۍ اوس رشتہٕ ٹکھ گوٚمُت؟ یہِ لنٛڈ کتہِ ٲس ژھیٚنمٕژ؟ فرماوان پۄپھِ سۭتۍ اوس تو تو میں میں گوٚمُت۔ پۄپھِ سۭتۍ اوس رشتہٕ ژھیوٚنمُت۔ فرماوان ییٚلہِ جوان گوٚو پۄپھِ نِش، دوٚپُن، پۄپھِ، آز دِتہٕ مےٚ معٲفی، آز دِتہٕ مےٚ معٲفی۔ ییٚلہِ دروازس دستک دیُتُن، دوٚپنس، ہتا جوان، کیٛاہ دلیٖل، کیٛاہ وجہ؟ آز تام نَے مےٚ نِش آکھ کینٛہہ، آز کٔمۍ اوٚنُکھ میٲنِس دروازس پٮ۪ٹھ؟ آز کیٛازِ آکھ یوٚتَن؟ تلا جوان، آز ہا گژھِ یِہوٚے تعلیٖم یتھ۔ میانہِ بُزرگ، میانہِ جوان، یِم ماجہِ بیٚنہِ آسن سماعت کران، ہر کانٛہہ گٔژھۍزیو پننٮ۪ن گرن یِہوٚے تعلیٖم یتھ۔ کانٛہہ ما چھے روٗشِتھ تہٕ تٔمِس دیٖزِ صُبحس دستک۔ صُبحس وٲیزٮ۪س دروازٕ، ییٚلہِ دروازٕ وایَس، دَپی، کیٛازِ؟ اگر تٔمۍ سٕنٛدی طرفہٕ غلطی آسہِ، مگر گٔژھزٮ۪س ہلن دٲرِتھ یورے۔ نبی پاک صلی اللہ علیہ وسلمو فرمو، یُس معٲفی کَرِ، یُس معاف کرن وول آسہِ، اگر کم عمل آسٮ۪س قیامتٕکۍ دۄہ تہٕ سُہ تہِ رستگار۔ یُس جوڑن وول آسہِ، فرمو نبی پاک صلی اللہ تعالیٰ علیہ وسلم، یُس جوڑن وول آسہِ، اگر کمٕے عمل تہِ آسٮ۪س، تٔمِس تہِ رستگاری۔ فرماوان ییٚلہِ جوانس پۄپھِ ووٚن، دوٚپنس، تلا ابو ہریرس پرٛژھ، دپُس، بہٕ کیٛازِ ژھُنتس نٮ۪بر کٔڑِتھ، باقٕے کیٛازِ کٔڑِن نہٕ نٮ۪بر؟ نوٗر چی مجلس چھِ لٔگِتھ، برکت چی مجلس چھِ لٔگِتھ، نوٗر چی مجلس چھِ لٔگِتھ۔ اتہِ تہِ رحمت وسان، اتہِ تہِ برکت وسان، نبی سٕنٛدۍ یار چھِ بِہِتھ۔ فرماوان ییٚلہِ جوان آو، ییٚلہِ ابو ہریرس نِش آو، فرماوان ابو ہریرہ ووٚتھُس، دوٚپنس، ژے ژلہِ آیاوُکھ، کیٛاہ دلیٖل، کیٛاہ وجہ؟ دوٚپنس، مےٚ اوس پۄپھِ سۭتۍ کینٛہہ معاملات گٔمٕتۍ، آز سوٗزُس بہٕ تٔمی واپس۔ مےٚ دوٚپ، اے ابو ہریرہ، ژےٚ نَے بدل کانٛہہ کوٚڑُتھ کینٛہہ، ییٚتہِ نَے بدل کٲنٛسہِ دَکہٕ میلیو کینٛہہ، ییٚتہِ نَے بدل کٲنٛسہِ دَکہٕ دیُتُتھ کینٛہہ، آز کیٛازِ ژھُنتَس بہٕ پننہِ بارگاہہِ منٛز نٮ۪بر کٔڑِتھ؟ مےٚ کُس گۄناہ اوس یوٗت کوٚرمُت؟ فرمان دوٚپنس، او جوان، بوز، مےٚ کیٛازِ کوٚڑُکھ نٮ۪بر؟ اَسہِ اوسُے رحمت خٲطرٕ دُعا کرُن۔ اَسہِ اوس رحمت خٲطرٕ دُعا کرُن، اَسہِ اوس رۄبس رحمت منٛگٕنۍ۔ دوٚپنس، جوان، مےٚ چھُے نبی پاک صلی اللہ علیہ وسلم نِش بوٗزمُت، بھائی بہ نبی علیہ الصلوۃ والسلامو فرمو، یتھ مجلس منٛز رشتہٕ ژٹن وول چھُ آسان، رۄب سٕنٛز رحمتٕے چھنہٕ تتھ مجلس وسان۔ رۄب سٕنٛز رحمتٕے چھنہٕ تتھ مجلس وسان، ییٚتہِ رشتہٕ ژٹن وول آسہِ، ییٚتہِ رشتس ٹکھ دِوان وول آسہِ، ییٚتہِ وۄنۍ بٲیِس بوے آسہِ شراکھ ہٮ۪تھ کھڑا، ییٚتہِ وۄنۍ اولادی مٲلِس آسہِ شراکھ ہٮ۪تھ کھڑا، ییٚتہِ نہٕ وۄنۍ از اولاد آسہِ ماجہِ کتھٕے کران۔ ییٚلہِ رشتسٕے گٔے 6 ؤری ژٔٹمٕتِس، ہتا جوان، تیٚلہِ ما ووٚنُے اوے علمدارن، سُہ کیٛاہ کرِ شبِ قدرِ؟ بیٚیہِ شبِ قدرِ ہٕنٛدِس نوٗرامس۔ تٔمِس جوانس کیٛاہ پتہ؟ تٔمِس جوانس کیٛاہ پتہ شبِ قدرِ کرِ کیٛاہ، تٔمِس کیٛاہ میلہِ ییٚتہِ، ییٚتہِ کیٛاہ شان میلٮ۪س، ییٚتہِ کیٛاہ اجر ثواب میلٮ۪س۔ ییٚمِس بِچارس یِمٕے دروازٕ بنٛد گٔے، ییٚمِس ہوٚتی چھِ دروازٕ بنٛد، ییٚمِس ہوٚتی چھُ دروازن قُلُف لوٚگمُت، ییٚمِس ہوٚتی چھِ اجابتٕکۍ تہٕ قبولیتٕکۍ دروازٕے بنٛد گٔمٕتۍ۔ فرماوان علمدار، سُہ کیٛاہ کرِ شبِ قدرِ؟ بیٚیہِ شبِ قدرِ ہٕنٛدِس، ؤنِو سٲری، بیٚیہِ شبِ قدرِ ہٕنٛدِس نوٗرانس، یس نادانس نِندٕر پیٚیہِ۔ یہِ چھَنہٕ نِندٕر یُس آزے یوت شوٚنٛگ۔ نا، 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 نا۔ یُس ماہِ صیامس شۄنٛگِتھ روٗز، یُس انسان تراویح نِش تہِ دوٗرٕے روٗز، یُس عبادت نِش تہِ دوٗرٕے روٗز، ییٚمۍ نہٕ قرآنِ مُقدسٕے کھول، یُس صاحبِ قرآنس نِش دوٗر روٗد، وۄنۍ تٔمِس کیٛاہ کرِ شبِ قدر؟ تٔمِس کیٛاہ کرِ عظمت تہٕ شان واجِنۍ راتھ؟ ییٚمِس انسانس نہٕ قرآنس منٛز تٔج پنٕنۍ زندگی ژھانڈٕنۍ۔ اوے ییٚلہِ یتھ رٲژ منٛز قرآن میلیو، ییٚلہِ پروردگار عالمین فرمایہِ، شهر رمضان الذي أنزل فيه القرآن هدى للناس۔ پروردگار عالمین فرماوان، ماہِ صیامٕے چھُ سُہ رٮ۪تھ، ماہِ صیامٕے چھُ سُہ عظمت وول رٮ۪تھ، یِہوٚے چھُ سُہ شان وول رٮ۪تھ، یِہوٚے چھُ سُہ برکت وول رٮ۪تھ، یتھ رٮ۪تس منٛز قرآنِ مُقدس آو۔ ؤنِو سٲری کیٛاہ؟ مےٚ باسان نِندٕر کھٔژوٕ۔ ہاں؟ کیٛاہ گوٚو نٲزِل؟ کتہِ پٮ۪ٹھ؟ لوح محفوظ پٮ۪ٹھ۔ بیت العزت۔ بیت العزت کتہِ چھُ؟ آسمانن منٛز سُہ گرٕ۔ اللہ تعالیٰ ہن ییٚتہِ قرآنِ مجید نٲزِل کوٚر یتھ رٲژ منٛز۔ شهر رمضان الذي أنزل فيه القرآن۔ اصل چھِ یہِ راتھ نزولِ قرآنٕچ راتھ۔ کمِچ؟ نزولِ قرآنٕچ راتھ۔ وۄنۍ ؤنۍزیو پوٚز، وٕچھ کۭتیٛاہ نوجوان چھُ ییٚتھٮ۪ن بِہِتھ، کۭتیٛاہ نوجوان چھُ ییٚتھٮ۪ن بِہِتھ۔ یا کینٛہہ چھِ مےٚ، کینٛژَن چھُس بہٕ اولاد، کینٛہہ چھِ مےٚ بٲے۔ پوٚز ؤنۍزیو، کۭتیٛاہ ؤری آسن گٔمٕتۍ قرآنَس تِم ورق پھِرنَسٕے؟ ہاں؟ چھِ حظ پوٚز کِنہٕ اَپُز؟ یہِ راتھ کۄس؟ نزولِ قرآنٕچ راتھ۔ وٕچھ، کِتھ کٲٹھۍ چھُ وٕنکٮ۪ن بِہِتھ؟ ییٚمِس بِچارَس نہٕ پَتہٕ زِندگی منٛز توٚگ ؤریَس قرآن کھولُن، سُہ کیٛاہ کَرِ شبِ قدرِ؟ سُہ کیٛاہ کَرِ شبِ قدرِ؟ بیٚیہِ شبِ قدرِ ہٕنٛدِس نوٗرانَس۔ نوٗران کُس چھُ؟ قرآنِ مُقدس۔ یہِ نوٗر واجِنۍ کِتاب، یہِ عظمت واجِنۍ کِتاب، یہِ شان واجِنۍ کِتاب، یَس نادانس نِندٕر پیٚیہِ۔ نِندٕر پیٚیہِ یا جوان ییٚمہِ آیہِ، نِندرِ منٛز گوکھا ییٚمہِ آیہِ، دُنیٲوی، اللہ بچٲیِن، یِمن خٲہِشاتن لوٚگکھا پتہٕ اَمہِ آیہِ، شیطان سُنٛد دیوان بنیوکھا اَمہِ آیہِ، ژےٚ مٔشرووُتھ یہِ عظمت وول قرآن، خۄدا تہِ گوٚوُے مٔشِتھ، قرآن تہِ گوٚوُے مٔشِتھ، سورُے مۄکلووُتھ۔ اے جوان، سُہ کیٛاہ کَرِ شبِ قدرِ؟ بیٚیہِ شبِ قدرِ نوٗرانس۔ وَلہٕ یہِ پرٛژھ تِمنٕے ٹاٹھٮ۪ن، یِم رٲتۍ راتس ٲسۍ آسان بیدار، یِم رٲتۍ راتس ٲسۍ آسان ہُشارے۔ نیر یہِ پرٛژھ تِمنٕے اولیاء کرامن، یِم رٲتۍ راتس ٲسۍ آسان ألفی کڑان، یِم قیامن منٛز ٲسۍ آسان۔ یہِ آوُن یہِ قرآنِ مجیدن، دوٚپُن، كانوا قليلا من الليل ما يهجعون وبالأسحار هم يستغفرون۔ فرماوان رۄب سٕنٛدۍ یِم ٹٲٹھۍ بندٕ چھِ آسان، یِم رۄب سٕنٛدۍ مُتقی بندٕ چھِ آسان، یِم تقویٰ گُزار بندٕ چھِ آسان، یِم چھِ آسان رٲتۍ راتس ہُشارے، یِم چھِ واریاہ کم شۄنٛگان۔ یِم چھِ واریاہ، ؤنِو سٲری، یِم چھِ واریاہ، یعنی یِم چھِ واریاہ کم آرام ترٛاوان۔ شبِ قدرِ منٛزٕے یوت نہٕ کینٛہہ، ییٚمۍ غوثِ پاکن لڑٲے ترٛٲو زٔمیٖنس 40 ؤرین۔ ہاں؟ یُس محبوب العالم 20 ؤرین بستر نِش جُدا روٗد، ییٚمۍ نہٕ بسترٕے وُچھ، ییٚمۍ نہٕ علمدارن پتہٕ بسترٕے وُچھ، ہاں؟ ییٚمۍ نہٕ بابا حیدر تُلمُلی علیہ رحمن بسترٕے وُچھ، یِمو اولیاء کرامو بسترٕے وُچھ نہٕ، تِکیازِ رۄب چھُ پانے سورہ ذاریاتس منٛز یِہنٛدۍ اوصاف بیان کران، كانوا قليلا من الليل ما يهجعون وبالأسحار هم يستغفرون۔ اما کران کیٛاہ ٲسۍ؟ أسۍ تے 12 بجن تام آسان ہُشارے، أسۍ تے 1 بجہِ تام آسان ہُشارے، مگر سٲنۍ زندگی چھِ موبایلس سۭتۍ، سٲنۍ زندگی چھُ واٹس ایپ، فیس بُک، باقی اللہ بچٲیِن کمن کمن خرافاتن سۭتۍ۔ مگر یِم ٲسۍ آسان رٲتۍ راتس ہُشارے، یِم ٲسۍ آسان بیدارے، تِکیازِ یِم ٲسۍ آسان ٲخری پٔہرس تٔمِس خۄدایہِ سٕنٛز سۄ مغفرت ژھانڈان۔ وبالاسحار هم یستغفرون۔ تِکیازِ یِمن فرمووُکھ رٲژن، ہر رٲژ چھُ ٲخری پٔہرس آسان رۄب اورے ونان، ہل من سائل، ہل من، کانٛہہ سا سٲیِل ما چھُ میٲنِس دربارس منٛز کانٛہہ دامن پھٲلٲیِتھ آسہِ؟ از مٕژراو تس دامن پنُن۔ دوٚپُس، کریم خۄدایا، مےٚ شام پٮ۪ٹھٕے ووت بیدار، بے سٲیِل بٔنِتھ آز آمُت چٲنِس بارگاہس منٛز۔ امہِ پتہٕ چھُ یہِ رۄب دپان، سٲیِلٕے یوت نہٕ کینٛہہ، ہل من تائب، کانٛہہ ما توبہٕ کرنہِ آمُت؟ دوٚپُس، کریم خۄدایا، آزے بہٕ تہِ آز شبِ قدرِ منٛز پنٕنۍ زندگی بدلاونہِ۔ ہتا جوان، ییٚلہِ شبِ قدرِ منٛز، ییٚلہِ نہٕ یتھ رٲژ منٛز تہِ ہدایت بنی، ییٚلہِ نہٕ یتھ منٛز تہِ مغفرت میلی، سۄ کۄس راتھ چھے پتہٕ ییٚتہِ شبِ قدرِ، ییٚتہِ پتہٕ مغفرت میلی، ییٚتہِ پتہٕ ژےٚ، ییٚتہِ چون یہِ سٲرٕے زندگی بدلہِ۔ اے جوان، پتہٕ دپیا خۄدایس، وۄنۍ بدلاو بہٕ پنٕنۍ زندگی، لیکن پھر موقع نہیں ملتا۔ پتہٕ دپیس، لولا اخرتنی الی اجل قریب۔ ییٚلہِ انسانس نیرنُک ٹائم چھُ واتان، مرنُک ٹائم چھُ واتان، پتہٕ چھُ دپان رۄبس، وۄنۍ بدلاو بہٕ زندگی۔ رۄبٕے چھُس دپان، او بندے، وہ زمانہ گزر گیا، وہ زمانہ بیت گیا، اب تجھے زندگی بدلنے کا ٹائم نہیں آ گیا ہے۔ ونہٕ کۭژاہ شبِ قدرِ کرکھ، کۭتیاہ وعظ پرن وٲلۍ آیہِ، کۭتیاہ سمجھاون وٲلۍ آیہِ، مگر رٲژ منٛز اوسُکھ شبِ قدر مناوان، صُبحس اوسُکھ ٹھِٹھال ماران، صُبحن اوسُکھ بیٚیہِ یژھان وانٕے آسان، صُبحس اوسُکھ بیٚیہِ بُرٲیَن کُن آسان۔ اے جوان، اگر میانٮ۪ن کتھن پٮ۪ٹھ بدل کینٛہہ چھُے باسان، صُبحس گٔژھۍ پننِس گرٕکِس یُس گامُک قبرستان آسہِ، نیر تِمن مقبرن، پٔرزِ تِم کنہِ۔ کٲنٛسہِ آسہِ نے 10 ؤری گٔمٕتۍ، کٲنٛسہِ آسہِ نے 20 ؤری گٔمٕتۍ۔ کینٛہہ جوان آسن ژےٚ سۭتۍ وۄتھان، جاؤ وہ قبروں میں سو گئے، وہ قبروں میں پڑے ہوئے ہیں۔ تِم ہا چھِ قبرن منٛز آرام ترٲیِتھ۔ واے تِم تہِ آسن وٕنکٮ۪ن خۄدایس کرٛٮ۪کہٕ دِوان، کریم خۄدایا، کۭژاہ عظیٖم راتھ، أسۍ تہِ واپس نِیاکھ، أسۍ تہِ گژھو شبِ قدرِ ہٕنٛدٮ۪ن فیوض و برکاتن امیدوار۔ آزے کرو أسۍ تہِ توبہٕ، مگر رۄب چھُکھ دپان، نا نا، وہ زمانہ بیت گیا، وہ زمانہ گزر گیا۔ کاے جوان، ییٚتہِ رٲژ منٛز ؤلۍ زِ پننِس پانس ہدایتُک لباس، ییٚتہِ منٛز ؤلۍ زِ مغفرتُک لباس۔ ییٚلہِ قسم بخدا، یتھ منٛز مغفرتُک لباس ولکھ، ییٚلہِ ہدایتُک لباس ولکھ، وُنہِ آسہِ قبرِ منٛز واتنَے، اتھ منٛز آسی مغفرتُک نوٗر برونٛٹھٕے ووتمُت، توبُک نوٗر آسی برونٛٹھٕے ووتمُت۔ یہِ یاوٕنۍ علمدارن دپیاونے، توبہٕ یُتھ کرکھ، بوسر ترکھ، توبہٕ چھے وٕنکٮ۪ن تاروٕے ناو۔ توبہٕ رُس پانو تتہِ کیو کرکھ، ییٚتہِ آسی تُرتہٕ بوٗشن واو۔ اے جوان، بیدار ہو جاؤ، برائیوں سے باز آ جاؤ، بد کرداری گناہوں سے باز آ جاؤ، نشیلی ادویات سے باز آ جاؤ، جوڑو اپنے اللہ کے ساتھ آج رشتہ۔ آز دپُس کریم خدایا، ژٕ چھُکھ ونان ہل من تائب، کانٛہہ چھا مغفرت ژھانڈن وول؟ آز چھُسے بہٕ مغفرتُک بان ہٮ۪تھ، آز چھُسے بہٕ مغفرتُک یہِ لباس ہٮ۪تھ آمُت۔ آز چھل تہٕ میون سورُے پان۔ تی ووٚنُے علمدارن، توبہٕ یُتھ کرکھ، بوسر ترکھ، توبہٕ چھے وٕنکٮ۪ن تاروٕے ناو۔ ییٚلہِ دٔریاوس ترکھ، اتہِ چھے آسان ناو۔ اکہِ بٹھِ پٮ۪ٹھ لگایی بیٚیہِ بیٚیِس بٹھِس۔ یی چھُے توبہٕ، یی چھُے توبہٕ گۄناہو منٛز کڑان، بُرٲیو منٛز چھُے کڑان۔ یہِ چھُے پننِس کریم خۄدایس نزدیٖک انان، یہِ چھُے پننِس کریم خۄدایس قریب انان۔ فرماوان، نیر یہِ پرٛژھ تِمنٕے۔ اوے ووٚن مےٚ سورہ ذاریاتس منٛز، وبالاسحار هم یستغفرون۔ یِم ٲسۍ آسان ٲخری ٹایمس کیٛاہ کران؟ استغفار۔ کیٛاہ؟ خدایا، اَسہِ دِ معٲفی، اَسہِ دِ معٲفی۔ ییٚمِس معٲفی میلے، سبحان اللہ، ییٚمِس معٲفی میلے، ییٚمِس خداے دَپہِ، مےٚ کوٚرُے معاف، تٔمۍ سۭتۍ چھُ دُنیا تہِ آباد، تٔمۍ سۭتۍ چھُ ٲخرت تہِ آباد۔ اوے فرموو نہٕ اُمت چہِ ماجہِ نبی پاک صلی اللہ علیہ وسلمس، دوٚپنس، میانہِ محبوب، اگر مےٚ شبِ قدر میلہِ، بہٕ کیٛاہ منٛگہٕ؟ دولت منٛگا؟ کیٛاہ منٛگا؟ کاربارس منٛگا برکت؟ دوٚپنس، اکُے دعا منٛگزِ، اللہم انک عفو کریم تحب العفو فاعف عنا۔ اے معٲفی دِوان والہِ خۄداے، تحب العفو، ژےٚ چھے معٲفی دِنۍ پسنٛد گژھان، فاعف عنی، از کٔرۍ زِ اَسہِ تہِ معاف۔ دوٚپنس، یی ٲسۍ زِ منٛگان، تِکیٛازِ میون نبی صلی اللہ علیہ وسلم اوس زانان، پاے بوٚڑ نبی علیہ الصلوۃ والسلام اوس زانان، جس کو معافی مل گئی، ییٚمِس معافی میلے، تٔمِس میلیو سورُے کینٛہہ۔ ییٚمِس نہٕ معٲفی میلے کینٛہہ، پتہٕ ٲسۍ تن نتس دولتن ہٕنٛدۍ انبار، پتہٕ ٲسۍ تٔمِس عالی شان بنگلہٕ، تتھ کیٛاہ سوٗ کتھا چھُس، تتھ کیٛاہ باوا چھُس۔ نا نا، ییٚمِس معٲفی میلے، ادنا سُہ ٲسۍ تن جھونپڑی منٛز۔ یی ووٚنُے علمدارن، یی ووٚنُے علمدارن، تتہِ ہا چھُے تُر تہٕ بوٗشن واو۔ دپان چھِ، اے انسان، اگر توبہٕ رُستُے درٛاکھ، اگر توبہٕ کرنٕے درٛاکھ، یہِ تھٲیزِ نہٕ اُمید کینٛہہ، پگاہ کٲلۍ کٮ۪تھ نَیہِ شبِ برٲژ کرٕ بہٕ توبہٕ۔ اَوَے اوس لقمان پننِس اولادس ونان، دوٚپنس، یا بنی لا تؤخر التوبۃ فإن الموت یأتی بغتۃ۔ دوٚپنس، بیٹا، توبے میں تاخیر مت کرنا۔ دوٚپنس، موت چھُے نہٕ پرٛژھان کینٛہہ، ملکُ الموت پرٛژھی نہٕ کینٛہہ۔ اے جوان، کٲلۍ کٮ۪تھ چھُے نیرُن تہٕ توبہٕ کرنانا۔ موت چھُے اچانک یِوان۔ وٕچھمٕتۍ چھِتھ نا کۭتیٛاہ درٛاے بایکن پٮ۪ٹھ، کۭتیٛاہ درٛاے گاڑٮ۪ن منٛز، کۭتیٛاہ یہِ پٔرِتھ، کۭتیٛاہن بیٚنٮ۪ن ٲس اتھن مٲنٛز لگٲیِتھ، کۭتیٛاہ ٲسۍ مہراز سجٲیِتھ، مگر ادھر سے ملک الموت آ گیا، ادھر سے زندگی کا خاتمہ کا ٹائم آ گیا۔ یپٲرۍ آو ملک الموت تو وہ قبر میں پہنچ گئے، وہ قبر میں پہنچ گئے۔ یی ووٚنُے علمدارن، تتہِ کیٛاہ کرکھ؟ تُر تہٕ بوٗشن واو، تمہِ نار نِش کُس بچایی اگر بغیر توبہٕ درٛاکھ؟ علمدار چھُے اوے فرماوان، عٲرفو لت دِژوے راحتس، شب روز اورُک اشکن خوٗن، مۄدُر مٮ۪وٕ چھُے ندامتس، وۄنۍ پیوم ژٮ۪تس گرٛیٚکہِ وِزِ نوٗن۔ ییٚلہِ انسانس نیرنُک ٹایم چھُ واتان، پتہٕ چھُ یہِ سورُے خۄدایس دپان، دپان چھُس، بہٕ ترٛاوہا وۄنۍ سورُے۔ وۄنۍ کرہا بہٕ اللہ اللہ، وۄنۍ کرہا ذِکرِ خۄدا، وۄنۍ کرہا فِکرِ آخرت۔ رۄب چھُس دپان، سُہ مۄکلیووُے ٹایم۔ سۄ شبِ قدر تہِ درٛاے، کۭژاہ شبِ قدر منایتھ، شبِ برٲژن منٛز اوسُکھ یِوان، مگر سُہ ہدایت اوسُکھ نہٕ رٹان، سُہ مغفرت اوسُکھ نہٕ رٹان کینٛہہ۔ لہذا گۄڈنِکۍ صف پٮ۪ٹھ اینڈس تام، دٔچھنہِ پٮ۪ٹھ کھوورِ تام، برابر یِم تہِ مُسلمان چھِو سٲری، الحمدللہ رب العالمین۔ انشاءاللہ سون خاتمہ آسہِ انشاءاللہ ایمانس پٮ۪ٹھ، عشقِ رسولس پٮ۪ٹھ۔ خۄدایس مٔنٛگزیو دولت ساروی کھۄتہٕ بٔڑ یتھ شبس منٛز، خۄدایا، یوٚتام زندٕ تھاوکھ تھٲیزِ اسلامس پٮ۪ٹھ، خاتمہ کرکھ سُہ دیٖزِ ایمانس پٮ۪ٹھ، عشقِ رسولس پٮ۪ٹھ۔ اور یِہوٚے دولت چھِ انسانس ییٚتہِ تہِ سۭتۍ تہٕ تتہِ تہِ سۭتۍ انشاءاللہ۔ یہِ سورُے چھُ انسانس، یُس أسۍ مناوان چھُ شبِ قدر، باقٕے چیٖز، حضور صلی اللہ علیہ وسلمس کیازِ آیہِ دِنہٕ؟ نبی پاک صلی اللہ علیہ وسلمس اوس پتہ میٲنۍ اُمت کِژھ آسہِ، سۄ کۭژاہ گۄناہ گار چھِ۔ حضور صلی اللہ علیہ وسلمس آیہِ شبن پٮ۪ٹھ شب دِنہٕ، تاکہِ چٲنۍ اُمتی ولن پننِس پانس مغفرتُک لباس، پننِس پانس ولن ہدایتُک لباس۔ کریم خۄداے از کر سانٮ۪ن گۄناہن معاف۔ کریم خۄداے یِم دوٗچہِ روشنی منٛز رٲژ سٕنٛزن گٹہِ منٛز گۄناہ سپدیمٕتۍ تِمن گۄناہن مغفرت۔ اے کریم خۄداے سانٮ۪ن ارواحن مغفرت، حاضریٖنن ہٕنٛدٮ۪ن ارواحن مغفرت، یِم جماعت کٮ۪ن ارواحن مغفرت، معلومن غیر معلومن مغفرت، حقدارن امیدوارن مغفرت۔ کریم خۄداے حقدارن امیدوارن مغفرت۔ مولائے کریم یِمن یہِ حاجت تِمن تہِ روا۔ اے کریم خۄدایا موت غمو نِش نجات، دُکھو دادیو نِش نجات، پریشٲنیو نِش نجات۔ کریم خۄدایا یِم پریشٲنیو غمو ؤلمٕتۍ از کر تک آزاد۔ ییٚمی شب کہِ طفیل کر تہٕ سانٮ۪ن گۄناہن مغفرت۔ اے کریم خۄداے از کر تہٕ سانٮ۪ن گۄناہن مغفرت۔ از بخش تہٕ سانٮ۪ن بٮ۪مارن شفا۔ یِمو زِمدٲری تھٲومٕژ از تِمن بٮ۪مارن شفا۔ أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ کریم خۄدایا سانٮ۪ن چشمن ہاو زیارت مکہ، زیارت مدینہ۔ سانٮ۪ن والدینن ہٕنٛدِس مقدرس لیکھ حج بیت اللہ۔ اے کریم خۄداے کرناو پننِس محبوب سٕنٛدِ روضٕچ زیارت۔ کریم خۄدایا سانٮ۪ن ارواحن مغفرت۔ بیٚیہِ واتناوُکھ سانہِ طرفہٕ ثوابس سورۃ الفاتحہ۔ وٕشِنۍ ترٛیش ٲس نا؟ بسم اللہ الرحمن الرحیم۔ الرحمن الرحيم، مالك يوم الدين. اهدنا الصراط المستقيم، غير المغضوب عليهم ولا الضالين. آمين. یِم چھِ اَتہِ۔